पुलिस से क्यों भागे? क्या करेंगे? ہے گایز، السلام علیکم ورحمۃ اللہ۔ مےٚ چھُ اُمید تُہۍ سٲلِم ٲسِو اَصٕل پٲٹھۍ، خۄش پٲٹھۍ۔ دوستو، تۄہہِ برٛونٛہہ کَنہِ کَرٕ بہٕ اَکھ ویٖڈیو کِلِپ شو، یُس زَن وایرل چھِ چَلان سوشل میٖڈیاہَس پٮ۪ٹھ۔ یعنی دوستو، یِم زَن کشمیٖرٕکۍ سٹوڈنٹ ٲسۍ آوُٹ سایڈ کشمیٖر پَران پنجابَس منٛز، چوٗنٛکہِ تۄہہِ چھُو پَتہ آز اوس ورلڈ کَپُک میچ پاکستان ورسز انگلینڈ۔ تہٕ دوستو، اَتھ دوران ٲسۍ سٲری میچ وٕچھان تہٕ یِم بِچٲرۍ تہِ ٲسۍ میچ وٕچھان۔ مگر دوستو، یِمَن پٮ۪ٹھ چھُ آمُت حملہٕ کرنہٕ۔ ویٖڈیو کِلِپ ہاونہٕ برونٛٹھ بوٗزِو تُہۍ میون ناو۔ مےٚ چھُ ناو راسِک تہٕ تُہۍ چھِو میانہِ چینلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ کٲشُر بوے۔ چلو، تُہۍ وٕچھِو گۄڈٕنٮ۪تھ سکریٖن پٮ۪ٹھ یہِ ویٖڈیو کِلِپ۔ भागे क्यों पुलिस से, ओए? पुलिस से क्यों भागे? क्या करेंगे? کل سے الگ فوٹو۔ چوٗنٛکہِ دوستو، تۄہہِ آسیو پَے، آز اوس پاکستان ورسز انگلینڈ ورلڈ کَپُک فاینل میچ۔ تہٕ دوستو، اَتھ دوران ٲسۍ سٲری وٕچھان میچ، سٲری ٲسۍ انٹرٹین کران، کیازِکہِ یہِ چھِ آسان گیم، بیٚیہِ اوس یہِ فاینل، سٲری ٲسۍ وٕچھان۔ کشمیٖرٕکۍ کینٛہہ سٹوڈنٹ، یِم زَن آوُٹ سایڈ کشمیٖر ٲسۍ پَران پنجابَس منٛز، میچ چھِ ٲسمٕتۍ تِم تہِ وٕچھان۔ اَتھ دوران چھِ آمٕتۍ کینٛہہ لوکلز، أنٛدۍ پٔکۍ روزَن وٲلۍ کینٛہہ لٔڑکہٕ، کوٚرمُت یِمَن پٮ۪ٹھ حملہٕ، یِمَن لویمُت، یِمَن کٔڑمٕتۍ واریاہ لیٚکہٕ، أہنٛدِس مذہبَس خلاف، یعنی اسلامَس خلاف پوٚرمُت خبر کیٛاہ کیٛاہ، یعنی یِمَن چھِ واریاہ آمُت لاینہٕ۔ باقی دوستو، وۄنۍ چھِ پنجاب پُلیٖسَس یِہوٚے گُزٲرِش کہِ اَتھ پٮ۪ٹھ گژھِ سٹرکٹ ایکشن یُن نِنہٕ، چوٗنٛکہِ دوستو، تۄہہِ آسیو پتہ، کانٛہہ تہِ کرٛایم گژھِ، پُلیٖس چھِ تَتھ کران جلدی سالو۔ مےٚ چھِ اُمید پنجاب پُلیٖس کرِ اَتھ پٮ۪ٹھ سٹرکٹ ایکشن۔ وۄنۍ دِیِو مےٚ اجازت، خدا حافظ۔